السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ بھرا واقعہ، یعنی کشمیر کٮ۪ن نَوَن ٹیٖچرن سۭتۍ کیٛاہ واقعہ سپدیو۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ وَنو بہٕ تۄہہِ کَتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِکہِ یتھ پٮ۪ٹھ چھِ کشمیر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تیٚلہِ کرو یہِ ویڈیو سٹارٹ۔ دوستو، کشمیٖرٕکۍ نَو ٹیٖچر وننہٕ چھِ یِوان، یِمن ٲس اَڑٮ۪ن ڈیوٹی سرینگرس منٛز، اَڑٮ۪ن ٲس گاندربلس منٛز، زیادن چھِ ٲسمٕژ یِمو منٛز ڈیوٹی کۄپوٲرِس منٛز۔ دوستو، یِم چھِنہٕ ٲسمٕتۍ یِوان ڈیوٹی کینٛہہ، یِمن چھِ گٔمٕژ 6 رٮ۪تھ علاوٕ ڈیوٹی اَمہِ سۭتۍ، چوٗنٛکہِ دوستو، آز چھِ نِوان ٹیٖچر تقریٖباً 50,000، 60,000، 70,000 تنخواہ۔ یِم چھِنہٕ ٲسمٕتۍ ڈیوٹی آمٕتۍ کینٛہہ 6-7 رٮ۪تن، ییٚمہِ سۭتۍ آز گورمنٹن تُل زبردست سٹیپ اکھ۔ یِم آیہِ سٲری ٹرمینیٹ کرنہٕ، یعنی یِم آیہِ نوکری نِش، یِم نَو ٹیٖچر خٲرج کرنہٕ۔ گورمنٹس میانہِ طرفہٕ سلوٗٹ، کیازِکہِ گورمنٹن کٔر واریاہ اصل کٲم۔ یِم نِہن 70-80,000 تنخواہ، پتہٕ بیٚہن گرِ کانٛگٕر تٔپِتھ۔ یا دوستو، پرایویٹ ٹیٖچر اکھ یُس صرف 7,000 رۄپین پٮ۪ٹھ کٲم چھِ کران، پتہٕ چھِ صُبحٲے اکھ دۄہ چھِنہٕ سُہ مِس کران۔ وۄنۍ چھِ دوستو سانہِ طرفہٕ گورمنٹس تہِ اکھ رِکویسٹ، تُہۍ دِیِو پرٛٮ۪تھ کُنہِ ڈپارٹمنٹس منٛز نظر، ہر جایہِ دِیِو تُہۍ نظر، کُنہِ جایہِ ما چھِ یِتھ پٲٹھۍ کینٛہہ غلط کٲم گژھان یا کانٛہہ ما چھِنہٕ ڈیوٹی یِوان کِہیٖنۍ، یورٕ چھُ تنخواہ تران تٔمِس، تِمن کٔرِو یِہوٚے حال، کٔرِو تِمن سۭتۍ تہِ۔ کیازِکہِ اکھ عام مٔزوٗر یُس صرف 500 رۄپیہِ چھُ دۄہس نِوان، 500 کمایہِ تہِ، پتہٕ چھِ کران سُہ 9 بجے پٮ۪ٹھ برابر 5 بجے پٮ۪ٹھ کٲم، تٔمِس چھِ رتھ وسان، مگر یِم چھِ بیٚہوان گرِ کانٛگٕر تٔپِتھ تہٕ یِمن چھِ فریَس منٛز تنخواہ یِوان۔ باقی دوستو، یِمن ٹیٖچرن متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ أمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہٕ آسِوٕ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِکہِ یتھ پٮ۪ٹھ چھِ کشمیر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔